الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم سامعين. Class 8 subject go English. Topic go poem number 4, Prayer for Spring. Page number 59. Prayer for Spring. Prayer is one of those. Yes, is one of prayer is one of the prayer is para. The poet implores God to make his heart strong enough to bear joys and sorrows. The shayar chu maga khudayas khudaye me dite tuta se dil meun dil karte tuta mazboot ya me dite tuta taqat se dilas ta yem satan ba bardash haka kare tamam khushi te tamam musibat te ke jita aso bo kun satan da ba ke sa مولا مودس یا موجا مالیس یا کانہ مودس تمس تہ گسان ہارٹ گسان فیل تمس نتیج نیرا تمس ہارٹ فیل گسان سیت مارا مگر یہ مگر خدا یہ دماغ چاہے مصیبت آئے یا خوشی آئے تیوتا دت سے دل طاقت تیوتا گوس میون دل مضبوط گسان مے گس نہ پرابلم گسان کی مے گس نہ مشکل آ گسان کہ تیوت دت مے دل بہ گوس برداشت ہکن غم تہ کر اگر غم آسے خدا دی نجات سیت گوس بہ برداشت کر اگر خوشی آجے سیدھ گوز بہ ہن برداشت کرے ہی آلسو پریز ٹو گرانٹ ہم دا سٹرنگتھ ٹو ہیلپ دا پور اینڈ ٹو میک ہز مائنڈ فری فرام ایوری ڈے ایشوز بے کیا چھ ونائی بے چھ مگا یہ خدا اس کہ دل گوس میون یوتا برداشت ہکن کر کہ بہ گوس غریب ہکن مدد کر یعنی کہ میں گوس خدا سوز ہن بس بہ کھما پان سے کال سے کھما کوکر سوز کھما کوکر یا کال سے کھما ما سوز کھما یا گاڑی مز نیرا جہاز مز پھیر ہا کال چھ آسا گلمرگ سبس آسا بی کتھ سبس آسا لندن نہ تین کہ البتہ خدا میں سوز تو مگر بی دتم دلس پتہ طاقت برداشت کرم کی طاقت کہ بہ گوس غریب ہکن مدد کر یم غریب نہ پان ہکان رپی دہ زین یم نہ ہکان پانس مدد کر تم کرا بہ مدد بی یم بہ معاملات آسا خدا امن نش دس میں آزادی ایٹ لاسٹ اخرس پہ کیا مگر اخرس پہ He prays to his Lord to give him strength to submit his whole being to his will. Akhar spet chi maga dua khudaye tut ta ta ke me tut cha ta ke kar te me ata yu to sari pani zindagi kara chai marzi mutabiq guzar ha bach zindagi ta ya sakat ek enjoy maga is a headline enjoy bane wish yet ke matlab nay words ch ta yum na ta pata asna ke نیوری چھ ونان ایکسٹریم پورنس زبردست محتاج زبردست غریب آسن محتاج آسن مفلس یتھ ونان چھ نیوری چھ ونان اتھ انگریزی پٲٹھۍ تہٕ نیم چھ یہے وٲڈ یتھ استعمال کوٚرمُت یہِ پرو اسہِ کیٛاہ ربندرا ناتھ ٹیگور صٲبن تہٕ یتھ چھِ بیر بیر یہِ چھُنہٕ ہُہ جنگلُک خوابہٕ کیٚنٛہہ بلکہِ چھُ یہِ برداشت کرُن برداشت کرُن صبر کرُن یتھ واریاہ بٔڑ یہِ ہسا یہِ انسان صبر ہیٚکہِ کٔرِتھ تتھ چھِ ونان بیر کرُن فروٹفل پروڈیوسنگ رِزلٹ فٲیدٕ منٛد گژھِ آسُن فروٹفل گوٚو فٲیدٕ منٛد یُس زبردست فٲیدٕ واتنایہِ
تتھ چھِ وَنان فروٗٹ فُل. اِنسولینٹ گوٚو ریوٗڈ، بے اَدب آسُن، گُستاخ آسُن، گُستاخ تہٕ بے اَدب آسُن، ییٚمِس نہٕ کَتھ تَگہِ کَرٕنۍ، ییٚمِس نہٕ پَنٕنۍ یہِ ہسا یہِ تَگہِ پَنٕنۍ کَتھ بیٚکِس تانۍ وات دِلٕچ کَتھ تَگٮ۪س بیٚکِس تانۍ واتناوٕنۍ، تَتھ چھِ وَنان بے اَدب. یا سِگریٹ چیٚیہِ یا دَرپہٕ دَر پھیرِ یا آسہِ ہورٕ کَمہِ آیہِ زیُٹھ یورٕ کَمہِ آسہِ سِگریٹ چٮ۪وان، یہِ گوٚو بے اَدب. اِنسان مٲلِس کَرِ نہٕ عزت، ماجہِ کَرِ نہٕ عزت، زِٹھِس کَرِ نہٕ عزت. مایٹ، مایٹ گوٚو پاوَر، طاقت، طاقت یَتھ أسۍ وَنان چھِ پاوَر. تہٕ ہُہ پاوَر چھُ یُس بِزی پاوَر چھُ کیٚنٛہہ، یہِ کُس طاقت، یُس نَرٮ۪ن ہُنٛد طاقت چھُ آسان، باڈی ہُنٛد طاقت چھُ آسان، تَتھ چھِ وَنان پاوَر. ٹرٛفٕلز گٔے لۄکچہِ لۄکچہِ کَتھٕ، ٹرٛفٕلز گٔے لۄکچہِ لۄکچہِ کَتھٕ، تھِنٛگٕس آف لِٹٕل ویلیوٗ، یِمَن نہٕ قۭمَت زیادٕ آسہِ کیٚنٛہہ، لۄکچہِ لۄکچہِ کَتھٕ یِمَن کُن نہٕ بیٛاکھ سَنا آسہِ کیٚنٛہہ. تھی، تھی چھُ یہِ اوس برٛونٛٹھ کَران اِستعمال، تھی گوٚو یوٗ، ژٕ. ڈِس اوٗن، ڈِس اوٗن ٹُو ناٹ اوٗن، تسلیٖم نہٕ کَرُن کیٚنٛہہ، تسلیٖم نہٕ کَرُن، تَتھ چھِ وَنان ڈِس اوٗن. وٕچھو گۄڈٕنٮ۪تھ اوٗن، اوٗن گوٚو پَنُن، ڈِس اوٗن گوٚو یُس نہٕ پَنُن آسہِ کیٚنٛہہ، یُس نہٕ تسلیٖمٕے اِنسان کَرِ. ڈِس سۭتۍ چھُ اَتھ مطلب بَدلان، ڈِس تہٕ اوٗن، ڈِس اوٗن اگر أسۍ الگ الگ کَرو، یِم چھِ ڈِس پَتہٕ چھُ اوٗن، ییٚتٮ۪تھ چھِ ڈِس اوٗن یِکوَٹے ٹُو ناٹ اوٗن، تسلیٖم نہٕ کَرُن کیٚنٛہہ. اوٗن گوٚو پَنُن اَپنا. یہِ گوٚو تھی، یہِ گوٚو تھایہِ، یا دَیہِ پَرتَس یور تِم ہارا، مطلب تھی تُم، تھایہِ گوٚو تِم ہارا. سرینڈر، سرینڈر، سرینڈر گوٚو دستہٕ بردار، کُنہِ چیٖز نِش گژھُن، کُنہِ چیٖز نِش تنٛگ یُن پَتہٕ شیرُن ترٛٲیِتھ. أسۍ چھِ وَنان کُنہِ ساتہٕ چھِ وَنان یہِ ہسا یہِ کٲنٛسہِ مِلٹنٹن ہسا کوٚر سرینڈر، سُہ چھُ آسان تنٛگ آمُت، پَتہٕ چھُ سُہ بندوٗق وندوٗق کران فوجَس حوالہٕ، پُلیٖسَس کران حوالہٕ، حظ بَنان سا لَڑنہٕ بہٕ ییٚتہِ یوکُن کیٚنٛہہ، مےٚ ہسا گٔے غلطی، مےٚ دِیِو سا معٲفی، پَتہٕ چھُس گورمینٹ دِوان معٲفی. پَتہٕ چھُ سرینڈر، سرینڈر گوٚو اَمِچ پٲٹھۍ تُہۍ گِو اَپ، ترٛٲیِتھ شیرُن، کانٛہہ کار شیرُن ترٛٲیِتھ، پَنٕنۍ کٲم شیرٕنۍ ترٛٲیِتھ، دَستہٕ بردار گژھُن، تنٛگ یُن. ہے اچھا، سٹرایک، چوٹ لگانا، چوٹ لگانا مطلب گوٚو سٹرایک، یعنی یہِ چھِ اللہ تعالیٰ ہَس منٛگان، خۄدایَس منٛگان، پنٛنِس خۄدایَس منٛگان کہِ ژٕ دِ تٔمِس تِژھ تِژھ نظرہ رحمت، ییٚتٮ۪ن گوٚو نہٕ ہُہ چوٹ کُنہِ سۭتۍ دۄکُر تُلو پَتہٕ دِمہوس دَب، نہ، تِژھ نظرہ رحمتٕچ ترٛاوتو. ہاں، یہِ میون دِل ہسا گوٚژھ دوٚر بَنُن، بہٕ ہٮ۪کہٕ ہا غریٖبَن تہِ مَدَد کٔرِتھ، بیٚیہِ گوٚژھ یہِ دوٚر بَنُن کہِ بہٕ ہٮ۪کہٕ ہا غم تہِ برداشت کٔرِتھ تہٕ خوشی تہِ گوٚژھُس ہٮ۪کُن برداشت کٔرِتھ. تہٕ یِم یہِ ہسا یہِ یِم چھِ کَتہِ پٮ۪ٹھ لیکھٕنۍ، یِتھَے پٲٹھۍ یِم چھِ تھاوٕنۍ سٲری لیکھِتھ أتی یہِ ہسا یہِ روزَن یاد تَتہِ، ییٚمہِ ساتہٕ تعلیٖم یِمَن گژھِ یِم روزَن أتی یاد. تہٕ بہٕ روزَن وٕنکیٚن اللہ کَرَن اِنشاء اللہ یہِ سِٹاٹ أتھۍ پَرُس صبر.